سوال، اگر راستے پر پیسے پڑے ملے تو اس پیسے کو کیا کرنا چاہیے؟ بہتر سوال۔ سوال چھُ، اگر وتہِ پٮ۪ٹھ أسۍ پونٛسہٕ تُلو، تمیُک حُکم کیٛاہ چھُ اور تِمن پونٛسن کیٛاہ کرو؟ اگر وتہِ پٮ۪ٹھ کانٛہہ رقم یا کانٛہہ جنسی یا نقدی کانٛہہ چیٖز پیوٚمُت اوس، اگر أمِس معلوٗم چھُ یہِ چیٖز، یہِ نقدی یا جنسی، یہِ چھُ فلٲنۍ شخصہٕ سُنٛد، أمِس چھُ امانت دٲری سان تُلُن، أمِس تام واتناوُن۔ یہِ چھُ اکھ طریٖقہٕ۔ بیٛاکھ طریٖقہٕ چھُ، وتہِ پٮ۪ٹھ چھُ کانٛہہ چیٖز پیوٚمُت، أمِس چھَنہٕ پتہ کینٛہہ یہِ کٔمۍ سُنٛد چھُ۔ اگر أمۍ یہِ چیٖز تُل، أمِس چھُ وۄنۍ تٔمِس تام واتناوُن لٲزمی تہٕ ضروٗری۔ کیٛاہ چھُس واتناوُن؟ مگر أمِس چھَنہٕ وٕنہِ پتہ کینٛہہ یہِ کٔمۍ سُنٛد چھُ۔ أمۍ تُل یہِ امانت، أمۍ تھوٚو یہِ پانس نِش۔ أمِس چھُ وۄنۍ اعلان کرُن باضٲبطہٕ پٲٹھۍ، یوٚتانٮ۪تھ مُمکِن گژھِ۔ اگر پننِسٕے علاقس منٛز تُلُن، أمِس چھُ پننِس علاقس منٛز اعلان کرُن۔ أمۍ نٮ۪بر کُنہِ پننہِ علاقہٕ نٮ۪بر تُلُن، کم از کم آز چھُ فیس بُک چھُ، واٹس ایپ چھُ، انسٹاگرام چھُ، باقٕے چیٖز چھِ، یا اخبارات چھِ، أمِس چھُ یِمن پٮ۪ٹھ لگاتار خبرٕ نشر کرٕنۍ، مےٚ ہسا چھُ یہِ قۭمتی چیٖز تُلمُت، ییٚمۍ سُنٛد یہِ چھُ سُہ وٲتِن سا فلٲنۍ جایہِ، یا مےٚ ؤنِن سا مےٚ کوٚتَتھ چھُ واتُن، یہِ چیٖز نِیِن سا۔ أمِس پانس ملکیت یا پانس استعمال کرُن چھُنہٕ جٲیز، یا أمِس کُنہِ چیٖزس یہِ دپہِ مسجد دِمہٕ، درسگاہس دِمہٕ، یہِ چھُنہٕ جٲیز۔ أمِس چھُ توٚتانٮ۪تھ یہِ امانت پانس نِش تھاوُن، یوٚتام نہٕ امیُک مٲلِک اَتھِ أمِس یِیہِ، یوٚتام نہٕ یہِ مٲلکس تام واتنایہِ۔ وۄنۍ چھُ اکھ مسلہٕ، أمۍ کٔر واریاہ کوٗشِش مٲلکس تام واتناوٕنۍ، مگر مٲلِک مِلیو نہٕ امیُک، أمۍ کٔر واریاہ کوٗشِش۔ تیٚلہِ چھِ أمِس دوٚیِم صوٗرت، أمِس چھُ یہِ چیٖز صدقہٕ کرُن تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ۔ اگر أمۍ یہِ چیٖز صدقہٕ کوٚر، سُہ ثواب گژھِ تٔمِس واتُن۔ تَمہِ پتہٕ چھِ دوٚیِم صوٗرت اکھ، صدقہٕ کٔرِتھ اگر أمِس پتہ لٔج، یہِ اوس فلٲنۍ سُنٛد چیٖز، یہِ آو وٕنۍ۔ وۄنۍ چھُ أمِس وَنُن، مےٚ ہسا اوس چون یہِ قۭمتی چیٖز تُلمُت، ژٕ ہسا آکھ نہٕ مےٚ اَتھِ کینٛہہ، مےٚ کوٚر سُہ صدقہٕ۔ اگر تٔمۍ أمِس واپس موٚنگ، دوٚپنَس، نہ سا، مےٚ دِ واپس، أمِس چھُ سُہ صدقہٕ پننہِ چندٕ کڑُن، أمِس چھُ واپس دیُن۔